السلام علیکم ورحمۃ اللہ وبرکاتہ درٛاوُس بہٕ بیٚیہِ تہِ یہِ کَرنہِ یہِ لۄکچار پٮ۪ٹھ ووت کَران کیٛاہ چھُ ووتمُت لۄکچار پٮ۪ٹھ کَران تَلا ؤنِو تَلا سوٗنٛچِو مےٚ چھےٚ پَتہ أڑۍ چھِ سونٛچان وٕنۍکٮ۪س یہِ مہ درٛاو ٹھُل ژوٗر کَرنہِ أڑۍ چھِ سونٛچان یہِ مہ درٛاو تَموکھ چیٚنہِ أڑۍ چھِ سونٛچان یہِ مہ درٛاو کۄکرِ ژوٗر کَرنہِ أڑۍ چھِ وٕنۍکٮ۪س اَسان مےٚ چھےٚ پَتہ تِم چھِ وٕنۍکٮ۪س میون وِلاگ وٕچھِتھ اَسان کیٛازِ لٔڑکہٕ آسان اَسان یِتھ پٲٹھۍ ہی ہا کورِ آسان اَسان وٕچھِو تھٲے نظر کورِ کِتھ پٲٹھۍ آسان اَسان أڑۍ کورِ آسان کَران یہِ کیٛاہ گوٚو گاڑِ پَنچَر ژَلُن نیٖرِتھ اَسُن چھُ آسان سیوٚدُے کِتھ پٲٹھۍ ہِیا ہِیا کورِ چھِ آسان یِتھ پٲٹھۍ ہا یہِ کیٛاہ وَنان وۄنۍ کیٛاہ بَنہِ اِسلیے وِلاگ گُزارنَس تام أسۍ ژھٕنو سَڑک کٔڑِتھ اَسہِ بَچپَن پٮ۪ٹھ ووت کَران زِ سَڑک کَڑٕنۍ آز کَڑو أسۍ واریاہ کٲلۍ سَڑک تِکیٛازِ یَپٲرۍ چھُ محلہٕ پَکان اَکھ زینو ثواب تہٕ بیٚیہِ کَڑو سَڑک چلو دوستو وٕچھو وِلاگ اینڈَس تام ٲخٕر کار مۄکلو مےٚ سڑک کٔڑِتھ بہٕ تھوٚکُس تیوٗت ژورَن کِلوٗ میٖٹرن کٔڑ مےٚ سڑک کُس مَزٕ شِنَس بہٕ شۄنٛگنَس تۄہہِ وٕچھا کانٛہہ یُس یِتھ پٲٹھۍ شۄنٛگہِ یُتھ مَزٕ مطلب یُتھ مَزٕ چھُنہٕ کُنہِ یُتھ یَتھ شِنَس منٛز ڈُل گٔنٛڈِ نہ چھُ وَتھ کَڑنَس چھُ تۭر تۭر لٔج مےٚ کُنہِ ترٛاو گُزارنَس تام تُہۍ وٕچھِو سَڑک کیٛاہ کٔڑ مےٚ یاوے ژٕ کھٔمِل یَپٲرۍ چھُ یہِ لۄکُٹ بَچہِ تہِ وٕنکیٚس سَڑک کَڑان ہے عرفان صٲب أمِس تہِ چھُ نہ عرفان عرفان صٲب ژٕ کیٛاہ سَڑک کَڑان عرفان صٲب ژٕ چھُکھ شیٖنَس اگر ژےٚ شیٖن بال پیٚیہِ کَلَس پٮ۪ٹھ ژٕ کیٛاہ کَرَکھ ژےٚ شیٖنسٕے تَل گژھکھ محنت چھا کَرٕنۍ محنت کَر تیٚلہِ محنت مگر شِنہٕ پَشَس کٔرزِ ہٮ۪سٕے اوترٕ بَنایہِ مےٚ وِلاگ اَکھ تَتھ منٛز کھیٚو مےٚ شیٖن کھنٛڈ شیٖن تہٕ دۄد آز تہِ کھیٚو مےٚ مگر مےٚ کوٚرُن واریاہ زُکام کیٛاہ وَنو بہٕ تۄہہِ یوٗتاہ کوٚرُن زُکام مطلب مےٚ آسہِ ییٖژاہ مےٚ رُمال دَجہِ آسنا ییٖژاہ مےٚ آسنا تِم آسہِ سارے بَرنہٕ تَلا ؤنِو کٔمۍ سۭتۍ تِم ؤنۍ زیو کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز کٔمۍ سۭتۍ باقٕے وِلاگ گُزیو اینڈَس تام ہا تُہۍ وٕچھِو سکوٗٹی کھنٛڈ ٲس یہِ چھِ گٔمٕژ شِنَس تَل یہِ بِچٲر مےٚ چھا کَم پھیران أمۍ سُنٛد ہے اَنے بِچٲر چھَکھ وۄنۍ گژھِ بیٛاکھ بِچٲر وٕچھان ٲخٕر کار درٛاوُس بہٕ گَرِ واپسٕے بہٕ روٗدُس نہٕ گَرِ کِہیٖنۍ نہٕ تِکیٛازِ مےٚ ما چھُ سۄکھٕے ہُہ بیل تھوٚو مےٚ گَرِ یَتھ بَڈگامِکۍ چھِ وَنان بیل ساوُتھ کَشمیٖرٕکۍ چھِ وَنان بیلٕچ اور میٲنۍ سَبسکرایبٲرٕس چھِس وَنان ہاپُت ہاپُت تھوٚو مےٚ گَرِ مےٚ پَتہٕ چھُ ہُہ ہُہ ژھٹینٛگ پَکان یہِ چھِ مےٚ پَتہٕ پَکان چلو یُس مےٚ وَتہِ میلہِ تٔمِس سۭتۍ کَرو شِن جنٛگ آز کَرو اِنجاے چلو دوستو سون وِلاگ اوس اوٚتُے تام أزیُک ویٖڈیو کَرو ییٚتی اینڈ تِکیٛازِ اَصلی نیرٕ ہا نہٕ بہٕ نٮ۪بَر کِہیٖنۍ نہٕ اَسہِ درٛاو یَپٲرۍ ڈیٹ شیٖٹ بہٕ اوسُس تَمہِ موٗجوٗب تھوڑا یَتھ اوس تَمہِ موٗجوٗب تھوڑا مےٚ کھُلایے آز واریاہ کٲلۍ کِتابہٕ بہٕ اوسُس دِوان یِتھَے پٲٹھۍ نظر تہٕ اور گَرِکیو کوٚر آلو سڑکہٕ کَٹ سا کیٛاہ تھام کَٹ سا وۄنۍ کَٹ مےٚ سڑکہٕ اور بیٚیہِ کوٚر مےٚ واریاہ اٮ۪نجاے نہٕ کانٛہہ اِنجاے کوٚر مےٚ واریاہ اور أکۍ سَبسکرایبٲرسَن چھُ ووٚنمُت پنٛنِس ویٖڈیوَس منٛز ؤنۍ زِ اَلَے تیٚلہِ وَنہٕ بہٕ اَلَے بہٕ بَناوان ویٖڈیو اَلَے مےٚ بٕتھِس پٮ۪ٹھ نَس سَبسکرایبَر آسہِ گوٚمُت خۄش تِکیٛازِ سُہ اوس بِچار واریاہ ناراض گوٚمُت باقٕے چَنَل چھُنہٕ سَبسکرایب کٔرمٕژ سَبسکرایب کٔرۍزیو ضروٗر پنٛنہِ جایہِ ؤنۍزیو سٲری کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز زِ تُہٕنٛدۍ کِنۍ کٔژ پھٕٹہٕ شیٖن پیوٚو سٲنۍ کِنۍ پیوٚو ڈاے پھٕٹہٕ اہن سا ڈاے پھٕٹ شیٖن ہَسا پیوٚو سٲنۍ کِنۍ یَتھ پٮ۪ٹھ بہٕ أتھۍ پٮ۪ٹھ اوسُس نَژان تۭر لٔج نہٕ مےٚ بِلکُل تہِ کِہیٖنۍ نہٕ وۄنۍ کَرٕ بہٕ پھٮ۪رَن چینٛج باقٕے کوٚمٮ۪نٛٹَن منٛز ؤنۍزیو ضروٗر کینٛہہ نَتہٕ کینٛہہ باقٕے دِیِو اِجازت اللہ حافِظ